اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پروردگارس کُن لکھ لکھ شکر، ییٚمۍ بیٛاکھ اکھ درس شروع کرنُک توفیق عطا کوٚر۔ از کرو أسۍ بحث، یعنی روزے کفار۔ یعنی کفار گوٚو یُس تہِ سُہ جُرمان کہِ یُس روزٕ بٲطِل کرِ، تٔمۍ سٕنٛدِ خٲطرٕ آمُت معین کرنہٕ یہِ کفار۔ یعنی اکھ شخص اگر عمدن روزٕ دۄہ پھُٹرایہِ اور أمِس چھِ کفار وٲجِب دیُن۔ گۄڈٕنیُک کفار چھُ أمِس دیُن، یعنی أمِس چھُ اکھ غلام آزاد کرُن۔ یُس شخص یہِ عمدن روزٕ دۄہ پھُٹرایہِ، یا روزٕ پھُٹرایہِ، أمِس چھُ اکھ غلام آزاد کرُن۔ دوٚیِم گوٚو، یعنی أمِس چھِ 2 رٮ۪تن روزٕ دَرنہِ، یِمو منٛز اکھ چھِس یِم 60 دۄہ روزٕ دَرنہِ اور بیٚیہِ یُس روزٕ دۄہ پھُٹرووُن اور یہِ تہِ چھُس قضا دَرُن، یعنی گٔے 61 دۄہ چھِ أمِس روزٕ دَرنہِ۔ یِمو منٛز چھِ أمِس، یُس کہِ گۄڈٕنِکۍ 31 دۄہ چھِ، یِم چھِ أمِس کنٹِنیو روزٕ دَرنہِ اور پتہٕ یِم باقٕے دۄہ چھِ، یہِ ہیٚکہِ دۄیہِ دُہہِ، ترٛیٚیہِ دُہہِ تہِ اکھ اکھ دۄہ بٔرِتھ، اَتھ چھِنہٕ مُشکِل کِہیٖنۍ۔ ترٛیٚیِم گوٚو، یعنی أمِس چھِ 60 مِسکیٖن کھیٛاوٕنۍ تہٕ چاوٕنۍ، یُس یہِ روزٕ عمدن بٲطِل کرِ۔ یِم چھِ أمِس اِنسانس وٲجِب یِم ترٛیٚیو کفارو منٛز اکھ کفار دیُن۔ انشاءاللہ، اُمید چھُس کران کہِ یِم کینٛہہ نۄقطہٕ آسن تُہنٛدِ خٲطرٕ فٲیدٕ مند ثٲبِت۔ انشاءاللہ، بندہ ہیٚکہِ یہِ رسمٕچ روزُن پننٮ۪ن خاص دُعن منٛز۔ انشاءاللہ مِلو بیٚیہِ أکِس کُنہِ نٔیِس ویٖڈیوَس منٛز۔ توٚتام خدا حافظ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔